الحمد لله الذي وكفى وسلام على عباد الله الذين اصطفى اما بعد فاعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قال الله تبارك وتعالى في القران المجيد والفرقان الحميد اعوذ بالله من الشيطان الرجيم انا انزلناه في ليله القدر وما ادراك ما ليله القدر ليله القدر خير من الف شهر آمنت بالله رب العالمين رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدني علما والحقنا بالصالحين آمين يا رب العالمين محترم سامعین کرام السلام علیکم ورحمۃ اللہ وبرکاتہ اللہ تعالیٰ سن بے پناہ شکر احسان ماہ مبارک ونیک تان دہ گزرے بصحت و سلامت دتن پنس بارگاہس من سوزن توفیق اور انشاء اللہ رب القائنات سے تھو امید کہ باقی دہ بچامت اللہ تعالیٰ دی اس دہ برن توفیق اور تم اجرک تو تم خرک بنائے امیدوار امن روزن ہندس نتیجس من اللہ تعالیٰ پنس ذمس ہتمت چونکہ اخری عشرس من داخل سپدن ول اور شریعت اسلامیس منس اخری عشر ات خاص اہمیت اک باقی یہ ماہ مبارک کم ایام اس امن مقابلتن تمن اخری عشرن رسول اکرم صلی اللہ علیہ وسلم ہندو فرامین مطابق واریہ زیادہ اہمیت یت اخری عشرس من خاص عبادت سہ اعتکاف کے ناو ست بڑ مشہور تو معروف اور یتھی اخری عشرس من سہ مبارک تو بابرکت رات یت متعلق قرآن پاک فرماوا یہ ساس بزو راتو کت بہتر اعتکاف یوتان تعلق یہ اعتکاف یت ماہ رمضان کس اخرس من رسول اکرم صلی اللہ علیہ وسلم تاکیدی حکم دتمت کہ اعتکاف گسہ کرن اور یہ گسہ مسجد شریف سے اندر یون کر مقصد اعتکاف مقصد صرف تو صرف یہ کہ لیلۃ القدر اس شب قدر یہ رات گس تلاش ان کر یہ گس ژھانڈن ان ات من گس اللہ تعالیٰ سندس دربارس من زیادہ کھت زیادہ توب استغفار ان کر اللہ تعالیٰ گھ زیادہ کھت زیادہ منگ منگ ان کر تاکہ اک انسان گسہ پنن گناہن بخشش کرناس من کامیاب اور یہ گس پگہ اللہ تعالیٰ سندس دربارس من سرخ رو تو کامیاب سپدن رسول اکرم صلی اللہ علیہ وسلم ہند معمول اس ماہ مبارک کن اخری دہن دہن من اعتکاف کرنک اور یم سات رسول اکرم صلی اللہ علیہ وسلم یم دنیا رخصت سپدے ات ورس من رسول اکرم صلی اللہ علیہ وسلم ست ثابت کہ ہمو وہن دہن اعتکاف کورمت اور یہ عبادت وز تواتر سان اس تان امچ اہمیت امچ فرضیت اور ات یہ اجر و ثواب اللہ تعالیٰ بیان کورمت ات پہ واریہ احادیث شریف صحابن ہند اقوال تو وغیرہ علماء کرامن ہن ڈیٹیل ات پہ شاہد عادل مقصد اس ونکس تہ ست مخاطب سپدن اس موقع آو کہ شب قدر کے حوالے اس غلط فہمی مس کنسپشنز ہم کرو دور کرنچ کوشش اور سو حقیقی روح کرو اس پانس اندر پید شب قدر کے حوالے اس شریعت یسان اس من پید کر امام ابن حجر اسقلانی علیہ رحمہ فتح الباری من شب قدر کے حوالے نوٹ کر کہ مے سلوب علماء کرامن ہند محدثین اظامن ہند ام رچ حوالہ ژتجی اقوال یعنی علماء کرامن ہند ات متعلق مستند ژتجی اقوال کہ یہ رات کر آسہ ات کس تاریخ مخصوص ات کس دہ مخصوص یت من یہ رات لبن ای گو ژتجی اقوال یت کن عبادت یم کس ڈیٹس من آسن انداز ہیکو کرت یہ کوتاہ مختلف فی مسلہ ستوہمہ رٲژ حوالہ اس اخ حدیث حضرت امیر معاویہ رضی اللہ عنہ ہن روایت کہ حضرت امیر معاویہ فرماوان کہ رسول اکرم صلی اللہ علیہ وسلم فرمو لیلۃ سبع و عشرین یہ ہسا ستوہم رات اور ابن حجر علیہ رحمہ یہ ابو داود روایت ابن حجر علیہ رحمہ فرماوان کہ یہ ہسا موقوف روایت اس ستوہم دہ مینشن کرنے آمت یہ روایت ہسا موقوف گو اس ہیکو نا حتمی بل جزم ہیکو نا ستوہم رات مخصوص کرت کی اتھے پاٹھ مختلف احادیث بخاری شریفس من مسلم شریفس من ابو داود ترمیزی شریف نسائی شریف یعنی کتب ستہ
اور ام علاوة باقی ان کتاب انمز شعب قدر کے حوال یوس رات منشن چامز کرن بزایت خود سے رسول اکرم صلی اللہ علیہ وسلم امن احادیثن ہندس یم سات اس روشنی مز وچھان چھ تردد شکار اکو ام رات تریو ام رات پنس ام ستو ام تو کنتر ام کنجائے آون اخری اشرس مز کریو تلاش کنجائے آون اخری ستن رتن مز کریو تلاش کنجائے آون اخری اشرکن تاک راتن مز کریو تلاش بل جزم چھن کن تہ جائے رسول اکرم صلی اللہ علیہ وسلم کی نشینی بیان کرمت حضرت ابو سعید خدری رضی اللہ عنہ سز مشہور روایت کہ رسول اکرم صلی اللہ علیہ وسلم نسا یس نشینی مقرر کر اور مے سا وچھ سو نشینی رسول اکرم صلی اللہ علیہ وسلم یم سات اش حدیث شریف مسلم شریف چھ حدیث شریف حضرت ابو سعید خدری رضی اللہ عنہ فرماوا فمطرت السماء من تلك الليلة ایم رات ہسا گئی بارش وكان المسجد على عريش فوقف المسجد اور مسجد یس بنامت یہ جھونپڑی نما ات چھت مسجد نبی اور مختلف جائن اس آب ٹپکان فقال ابو سعید خدری رضی اللہ عنہ فرماوا فابصرت عینایا رسول اللہ صلی اللہ علیہ وسلم میں نے اچھو وچھ رسول اکرم صلی اللہ علیہ وسلم على جبهته وانفی اثر الماء کہ رسول اکرم صلی اللہ علیہ وسلم سندن پیشانی مبارکن اور نستی پیٹ اوس میچون تے آبوک تھوڑا بہت نشان من صبیحت احدا و عشرین یا سا اس اکویم رات سن صبح اور حضرت ابو سعید خدری پانے روایت کران کہ رسول اکرم صلی اللہ علیہ وسلم نے فرمو التمسوها فی العشر الاواخر من رمضان والتمسوها فی تاسعہ والسابعہ والخامسہ یہ شو مختلف روایت یوم ایم رات سے حوالہ ایمان چھ ایچا روایت کیا چھ جمع گسا یوتا اختلاف کیا چھ روایت نمز ایمان آت ڈیٹ منشن کرنس آت مخصوص رات قرار دنس مز شریعت شو مقصد آک چھو کہ یہ شو بار یہ بابرکت عظیم رات اللہ تعالیٰ یژھان اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم یژھان کہ امتی گو زیادہ منگ منگ اللہ تعالیٰ سندس دربارس مز کرن یہ اکس رات اگر یہ مخصوص کرت رات تاو یہ تات مز منگ منگ کر ام کھت زیادہ گوس یہ کرن ام رات ہندس تلاشس مز اللہ تعالیٰ برو کن گریو زری کرن اللہ تعالیٰ برو کن پن عب تو پن گناہ تراوین اور ات بخشش تو مغفرت منگن یہ یقینی کات یوتا انسان اکس رات مز منگہ مقابلتن منگہ تم نش زیادہ پانچن راتن من ترین راتن من دون راتن من اور شریعت مقصد یہ کہ انسان گھس عبادت من زیادہ چاقو چوبت گسن انسان گھس عبادت کن زیادہ مائل گسن بندس گھس طلب تو تپش آسن بندس گھس یہ تڑپ آسن کہ مے گھس یہ رات حاصل گسن ام خاطر کیاز پی چورو بجائے پانچ رات میں تلاش کرنے پانچو بجائے دہ رات تلاش کرنے مقصد یم سات انسانس ایم رات سنس خیر و برکت امیک علم انسانس حاصل سپدان تیل یہ باسان یہ ترے رات یا پانچ رات ون دور کرن واریہ آسان مسل قرآن پاکس مز اللہ تعالیٰ سورہ قدرس مز فرماوا لیلت القدر خیر من الف شهر یہ ساس بزو رات اور اش کینسو مفسرین کرامو یا سانو کینسو علماء کرامو اش ات ساسس کرا پت ضرب اکس رات ساسس راتس کیا پان ون رشتہ اش ات ضرب لگاوا اخ ساس رات کرو ساس سی ضرب ات سا بنے یہ دونا یہ عربی زبان ہند اصول ات پٹ عام زبان مز تھی کثرت بیان یم سات آس ذکر کرن ام سات اس تہ ونان اگر اس کشر زبان نمو اس ونان ہت بود روپی ساس بد لوک لچھ بد لوک اس امیک مقصد چھ آسا کی صرف لچھ اس یا زی لچھ اس بلکہ لوک اس لچھن مز اور یہ اس لا تعداد یہ لچھن اس گنتی چھ یہ اس لا تعداد بالکل چھ قران کو یہ اسلوب کہ لیلت القدر خیر من الف شهر یہ رات چھ ساس بدو راتن ہنزو عبادت نش بہتر رات یہ رات چھ خیر و برکت لحاظ ساس بزو راتو نش زیادہ بہتر رات اور توے چھ شریعت کو مقصد یہ رات پوشید تھاونس مز یہ رات چھپے تھاونس مز کہ بند اللہ تعالیٰ سندس رسول صلی اللہ علیہ وسلم امتی گو زیادہ کھت زیادہ ات تلاش کرنچ کوشش کرن یہ گو زیادہ کھت زیادہ ات رات مز منگ منگ کرن یہ گو زیادہ کھت زیادہ ات رات مز سجود کرن یہ گو زیادہ کھت زیادہ رکوع کرن یہ گو زیادہ کھت زیادہ تلاوت کرن یہ گو زیادہ کھت ذکر و اذکار اللہ تعالیٰ سندس بارگاہس مز کرن تاکہ تم چیز گھن حاصل یم ات رات ہندس نتیجس مز اللہ تعالیٰ مخصوص کرمت
بے اکھ گزارش کر بہ روایت طور یس اس شب قدر مناواں چھ اشن مناونک چیز کی اشن سیلیبریٹ کرنک چیز کی اش اللہ تعالی پنن بندن اکھ موقع کرا فراہم یا سکو مخصوص وقت یت مجو مین رحمت آسا زیادہ پر جوش تو کریو رحمت تلاش کرنچ کوشش اور سائنن مسجدن من سائنن گرن من یس ام رات حوال وکنس اس عمومی طرز عمل اماش اش پرا تراوی گھنٹس مز یا ڈوڑس گھنٹس مز اور تم پچ سین وائزین کرام سین یم ایمے حضرات چھ آسا ایم چھ پتہ واز و تبلیغ لاگا اتھی مز یہ سوری رات شیرا نبھیت اکھ وائز چھ یوان اش درس قرآن کرا شروع بیاکھ وائز چھ یوان اش درس حدیث دیوان بیاکھ وائز چھ یوان اش فقی مسائل لاگا بیان کرن بیاکھ صاحب چھ یوان اش صدقہ فطرس تہ زکات الفطرس متعلق اس درس و تدریسچ تلقین کران ام خاطر چھ باقی دو اللہ تعالیٰ تھمت یہ رات چھ یم حوالہ خاص کہ ات مز پز مغفرت طلب کرن ات مز گژھ اللہ تعالیٰ کن رجوع کرن ات مز گژھ اللہ تعالیٰ سنز کتاب زیادہ کھوتہ زیادہ پرن این ات مز گژھ اللہ تعالیٰ برونہ کن زیادہ کھوتہ زیادہ سجدہ این کرنے اور ام حوالہ گژھ رات اگر ام حوالی رات گزارن ای تیل زیادہ امکانات اکس بندس اکس امتیس کہ سو ہیکی امیو خیر و برکت حاصل کرنے کرت حضرت عائشہ رضی اللہ عنہ روایت کرا کہ میں سے فرمو رسول اکرم صلی اللہ علیہ وسلم اگر حض میں یہ رات لب یا رسول اللہ صلی اللہ علیہ وسلم بہ کیا کر جواب قابل توجہ جواب ات پہ پز غور و فکر کرن حضرت عائشہ تہ ہیکے رسول اکرم صلی اللہ علیہ وسلم سانے یمن عملن مز اکھ عمل مینشن کرت قرآن پڑھ زی زیادہ قرآن سمجھ زیادہ قرآن سمجھاونچ کر زی زیادہ کوشش نہ رسول اکرم صلی اللہ علیہ وسلم فرماواں قولی اے عائشہ ث ون زی اللہم انک عفو اے بار الہ سوچک معاف کرن وول سوچک مغفرت کرن وول تحب العفو سوچک معاف کرن پسند کران فاعف عنی بار الہ مینن گنہن تہ کر معاف یعنی اکوئی دعا مختصر تو جامعہ ترین دعا اللہ تعالیٰ سن رسول صلی اللہ علیہ وسلم تلقین کر پنہ زوجہ متحرہ حضرت عائشہ رضی اللہ عنہاس اور یہ دلیل سرسی امتس خطر ات رات مز کیا عمل ساروی کھت زیادہ مقبول ات رات مز کت عمل ساروی کھت زیادہ اللہ تعالیٰ سند نظرن مز ویلیو سو گو توبہ استغفار سو گو اللہ تعالیٰ برو کن ود ود کرن سو گو اللہ تعالیٰ زار پار کرن اور ات خطر اخ خاص شکل اس بنومس و اجتماعی کریک نات کر مسجدن مز امام صبس کر توبہ استغفار سو لاگا اور کریک نات کرن اور مقتدی یور بلا سوچے سمجھے آمین آمین کریک نات حاصل گا یہ بذات خود بدعت اکھ اور بدعت اس شکل پہ دعا یہ منگن سہ اللہ تعالیٰ سندس بارگاہس مز قبول کی بہتر گو خاموشی سان مسجد ہند کون رٹن بہتر گو کن جائیں تنہائی مز بہن پنس دامنس مز تر کل اش تر اللہ تعالیٰ سندس دربارس مز ود ود کرن ربس رب کائنات سندس دربارس مز پن گناہ یاد پاون پن خطا یاد پاون پن کمزوری تو پن کوت ہی یاد پاون اور اتی اللہ تعالیٰ زار پار کر بار الہ یوتہ ونکان گو یہ گو سٹھا بس ونکس سندس دربارس مز پن گنہن مغفرت کرنا سوچک مغفرت پسند کرن وول سوچک گنہن مغفرت کرن وول اور یز یہ امید تھا کہ ثق یہ مغفرت اس عطا کر بار الہ مین گنہن کر مغفرت اور ام حوالہ گھس بیاک چیز تہ ذہنس مز تاون تلاوت قرآن ات رس ست خاص اک بڑ بہترین عبادت اس قرار ہکو دت رسول اکرم صلی اللہ علیہ وسلم فرما اخ انسان یم سات تلاوت کران اور امس یہ تلاوت کران مشغول باقی دعاؤں نش اللہ تعالیٰ سے فرما امس بندس چھس بہ ام تلاوت عوض دیوان ثواب اور یم ام سی باقی آرزو آسان یم یہ دعا چہ شکل مز مے برونہ کن ترائے بس امس تم تہ قبول کران لہذا تلاوت زیادہ کرن قرآن پان سمجھنچ کوشش کرن اور سپیشلی زیادہ کھوتہ زیادہ پانس خطر پنن گھرکین خطر پنن ہمساین خطر پنن رشتہ دارن خطر مسلم امتس خطر سارسی انسانیتس خطر اللہ تعالیٰ سے منگ منگ کرن کہ بار الہ وہ گو واریہ کمزور اش خطا کار اش پزے نابکار اس گناہ سبز گمت ودت مہلت اخ گھس تو بخشس عالمی وبا اس ونکس پھیلام چترفی ام کس سلسلس مز کرو اس خصوصاً اللہ تعالیٰ سنس بارگاہس مز رجوع اس کرو منگ منگ شاید اللہ تعالیٰ ما گھس کنس گناہ گار سند اش خطر گھس سود کنس ثواب گار سند اش خطر گھس سود کنس متقی تو پرہیز گار سنز آہ گھس سود اللہ تعالیٰ سی آر اور سی اس وبائی صورت حال نش نجات اور ات ست ست ہیکو اس پنن گناہن تہ مغفرت کرنیت روایتی اندازس مز اس شب قدر مناونہ سے یوان یہ بہرحال بدقسمتی ات مز سانن ائمہ حضرتن ہند اور سانن علماء کرامن ہند زیادہ دوش کہ امو امت ات چیزس کن لجمز بہتر تو افضل گو یہ رات چونکہ ام پانچ رات اور اس الحمد للہ تقریر کرنس واز خنی کرنس اس دہ باقی ورس تہ میسر یوان واز خنی کرو تمن دہن مز
اور یمن رٲژن کُن کرو أسۍ عوام زیادٕ سے زیادٕ متوجہ اور بیٚیہِ دِمو عوامس منٛز یہِ شعوٗر کہِ یہِ چھُنہٕ اکٕے رات کینٛہہ ستووُہِم یُس اسہِ لیکھِتھ ٹھُکِتھ چھُ ستووُہ اتھ چھِ اتھ منٛز تہِ کینٛہہ دلٲیل مگر زیادٕ بہتر گوٚو کہِ أسۍ گژھو رسول اکرم صلی اللہ علیہ وسلمس مُتعلِق یِوان کہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اتھ ٲخری یُس عشرٕ چھِ اتھ منٛز پنُن کمبر بست کران یِم ٲسۍ پنُن کمبر یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان ہوٚل گنڈان اور کثرت سان اتھ منٛز پتہٕ عبادت کران اور اہلو عیالس تہِ تلقیٖن کران یِم گژھن یِمن رٲژن منٛز کھڑا اور اللہ تعالیٰ سٕنٛدِس دربارس منٛز کرن ود ود اور پتہٕ کرن منٛگہٕ منٛگ یہِ چھُ سنت رسول اکرم صلی اللہ علیہ وسلم سُنٛد یہِ چھُ صحابہ کرامن ہُنٛد عمل اتھ رٲژ مُتعلِق یہِ چھُ سانٮ۪ن بُزرگانہِ دیٖنن ہُنٛد اتھ رٲژ مُتعلِق عمل بہتر گوٚو یِہوے فالو کرُن اور ییٚمہِ ساتہٕ أسۍ یِم چیٖز فالو کرو یہِ چھُ سُہ اصل شکل بنان یُس شبِ قدرِ پنٕنۍ شکل چھِ یہِ چھُ سُہ اصل وتھ یتھ وتہِ پکان پکان پتہٕ أسۍ یہِ لیلتُ القدر ہٮ۪کون حٲصِل کٔرِتھ اللہ تعالیٰ دِیِن یِم کینٛہہ گُزٲرِشات بوزنُک توفیٖق یِمن پٮ۪ٹھ غورٕ فِکر کرنُک توفیٖق اور اگر خٲر تہٕ رٕژر چھُ یِمن منٛز تیٚلہِ دِیِن عملی زندگی منٛز تہِ اننُک توفیٖق اگر سہو خطا آسہِ کُنہِ جایہِ گوٚمُت اللہ تعالیٰ کٔرِن مےٚ تہِ درگُزر اور تۄہہِ تہِ کٔرِنو درگُزر ربنا تقبل منا انک انت السمیع العلیم واخر دعوانا ان الحمدللہ رب العالمین